السلام علیکم ورحمۃ اللہ وبرکاتہ بچو۔ آز یُس سون موضوع یُس چھُ، یہِ چھُ فٲصلہٕ۔ یُس لُکھ چھِ، أمِس چھِ اَسہِ آز کَرٕنۍ سوال۔ گۄڈٕنیُک سوال چھُ، گٲو کیٛاہ فٲصلہٕ دیُت؟ اَمیُک جواب چھُ، گٲو دیُت یہِ فٲصلہٕ زِ اِنسان گژھِ کھیوٚن، اِنسان پَزِ کھیوٚن، یعنی سٕہہ اوس دوٚپمُت اِنسان گژھِ کھیوٚن۔ دیودارَن کیٛازِ کٔر سٕہہ سٕنٛز طرفدٲری؟ دیودار یُس چھُ، دیودار چھُ اَکہِ قٕسمُک کُل۔ دیودارَن کٔر سٕہہ سٕنٛز طرفدٲری اَوٕ مۄکھ، یِتھ پٲٹھۍ اَوٕ مۄکھ، تِکیٛازِ اِنسان چھُ جنٛگل ژَٹان تہٕ ہمیشہ اَتھ پَتَے روزان۔ شال سُنٛد فٲصلہٕ اوسا صحیح کِنہٕ غلط؟ شال سُنٛد فٲصلہٕ اوس صحیح، کیٛازِکہِ سٕہن اوس اِنسانَس دھوکہٕ دیُتمُت۔ اِنسان تہٕ سٕہس کَتھ پٮ۪ٹھ ووٚتھ نیاے؟ اِنسانَس تہٕ سٕہس کَتھ پٮ۪ٹھ ووٚتھ نیاے؟ اِنسانَن ترٛوو سٕہہ پِنجرٕ منٛز یَلہٕ یَتھ شرطَس پٮ۪ٹھ زِ سُہ کھیٚیہِ نہٕ تٔمِس، مگر سٕہن کٔر وعدٕ خِلٲفی تہٕ اَتھ پٮ۪ٹھ ووٚتھ نیاے۔ کیٛاہ ووٚتھ اَتھ پٮ۪ٹھ؟ نیاے۔ پَتہٕ چھُ بیٛاکھ سوال، شال اوسا گاٹُل کِنہٕ ژھَلہٕ باز؟ شال اوس گاٹُل، گوٚو چالاک۔ پَتہٕ چھُ بیٛاکھ سوال چھُ تۄہہِ لیکھُن، جنٛگلَس منٛز روزَن وٲلۍ جانوَر تہٕ بیٚیہِ پاتھلَن منٛز۔ پاتھل گوٚو مٲدٲنی علاقہٕ۔ پاتھل کیٛاہ گوٚو؟ مٲدٲنی علاقَن۔ ٹھیٖک چھا؟ جنٛگُل گوٚو جنٛگلَن منٛز روزَن وٲلۍ۔ پَشو چھُ اَتہِ لیکھِتھ، سوالَس منٛز چھُ لیکھِتھ پَشو۔ پَش چھِ وَنان پَشَن۔ پَش گٔے جانوَر۔ کیٛاہ؟ پَش گٔے جانوَر۔ جنٛگلَن منٛز ہاپُت، ہانٛگُل، رُس کٔٹ، سٕہہ، پھوٚنٛز تہٕ وانٛدُر۔ پاتھلہِ منٛز، یعنی کہِ مٲدٲنی علاقَن منٛز، ییٚتہِ أسۍ روزان چھِ، گامَن منٛز، شہرَن منٛز، تۄہہِ اوس سَمجھَس منٛز، گاو، داند، گُر، کَٹھ، خر وغیرہ چھِ۔ پَتہٕ چھِ محاورٕ تہٕ یِہُنٛد معنی اَسہِ لیکھُن بیٛاکھ سوال۔ دَم گژھُن۔ دَم گژھُن گوٚو ژھۄپہٕ گژھٕنۍ۔ دَم کَرُن گوٚو ژھۄپہٕ کَرٕنۍ۔ عقلہِ کٲم ہیٚنۍ گٔے سوٗنٛچِتھ سَمجھِتھ کٲم کَرٕنۍ۔ مٮ۪نٛگ ڈالٕنۍ گوٚو دٮ۪ماغ خراب گژھُن۔ پَتَے روزُن گوٚو نظرِ تھاوٕنۍ۔ بیٛاکھ سوال چھُ تۄہہِ أتھۍ لِسٹَس منٛز، خٲلی جاے بٔرِو۔ تہٕ تِم چھُو تۄہہِ پانَے کَرٕنۍ، تِم وٕچھِو تُہۍ پانَے، تِم کٔرِو تُہۍ پنٛنہِ کِتابہِ پٮ۪ٹھ پانَے۔ تَتہِ چھِ خٲلی جاے تہِ دِتھ، تِمَن منٛز کیٛاہ یی سُہ تہِ چھُ دِتھ تَتہِ، تِم لفظ تہِ دِتھ، تِم کٔرِو تُہۍ پانَے۔ ٹھیٖک چھا گوٚبرو؟ تہٕ یَتھ بَنٲیِو تُہۍ کاپی صاف صاف۔